بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ ویلکم چھُ تُہُنٛد بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کُک وِد امبریٖن۔ سٲنۍ أزِچ ریسِپی چھِ نوٚو ہاکھ۔ تہٕ اَسہِ چھُ تھوٚمُت یہِ نوٚو ہاکھ ییٚتٮ۪ن ژٲرِتھ۔ اَمہِ برونٛٹھ تہِ روٚن اَسہِ نوٚو ہاکھ اَکہِ دۄیہِ لَٹہِ، تَتھ ترٛٲو اَسہِ اَکہِ لَٹہِ ژامَن سۭتۍ، اَکہِ لَٹہِ ترٛووُس چِکَن سۭتۍ۔ آز چھُ اَسہِ یہِ رَنُن ژھوٚرُے، اَتھ ترٛاوو نہٕ أسۍ سۭتۍ وٕنہِ آز کِہیٖنۍ۔ بیٚیہِ نی اَسہِ یہِ رُہُن، یُس گَرِ چھُ آز آسان، یہِ تہِ تھوٚو مےٚ ژٲرِتھ۔ چلو کَرو أسۍ وۄنۍ تیٲری رَننٕچ۔ یَپٲرۍ نیوٗ مےٚ یہِ پریشر کُکر، اَتھ منٛز ترٛاوو أسۍ تیٖل۔ تیٖل چھُ نیُن سٮ۪ٹھاہ پَہمَتھ، تِکیٛازِ ہاکَس گژھِ آسُن تیٖل ٹھیٖک۔ تیٖل یُتھُے گرم گژھِ، اَتھ منٛز ترٛاوو أسۍ یہِ ہاکھ۔ ہاکھ ترٛاونہٕ پَتہٕ ترٛاوو أسۍ اَتھ منٛز نوٗن چمچہٕ تہٕ بیٚیہِ ترٛاووس یہِ رُہُن۔ نوٗن چھُ اَتھ ترٛاوُن اَمہِ موٗجوٗب تاکہِ اَتھ چھُ نیران اَمہِ سۭتۍ آب۔ وۄنۍ کَرو أسۍ یہِ مِکٕس تہٕ کَرو أسۍ یہِ ویٹ یوٚتامَتھ اَتھ آب سورُے نیرِ۔ آب چھُ ییٚتٮ۪ن درٛامُت۔ وۄنۍ چھُ اَسہِ یہِ تھاوُن ہاے فلیمَس پٮ۪ٹھ، یوٚتامَتھ یہِ آب گژھِ ڈرٛاے۔ اَتٮ۪ن تہِ ہٮ۪کو مصالہٕ ترٛٲوِتھ، مگر آز کَرو أسۍ گۄڈٕ اَتھ یہِ آب ڈرٛاے تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز مصالہٕ۔ مصالہٕ چھُنہٕ اَتھ منٛز زیادٕ ترٛاوُن کینٛہہ، اَتھ منٛز چھُ ترٛاوُن سِمپٕلٕے مصالہٕ۔ اَتھ منٛز ترٛاوو أسۍ لیٚدرِ چمچہٕ اَکھ تہٕ بیٚیہِ ترٛاوو أسۍ بٔڑۍ مرژٕوانٛگَن چمچہٕ زٕ۔ وۄنۍ کَرو أسۍ کٲم، دِمو اَتھ أسۍ اَصٕل پٲٹھۍ کَرو مِکٕس۔ مِکٕس کَرنہٕ پَتہٕ ترٛاوو اَتھ أسۍ آبَس زٕ گِلاس تہٕ تھاووس پٮ۪ٹھٕ ڈَکَن تہٕ دِمو اَتھ أسۍ ژور پانٛژھ سِٹیٖم، تاکہِ یُس یہِ ہاکھ چھُ، یہِ گژھِ سافٹ۔ ژور پانٛژھ سِٹیٖم دِنہٕ پَتہٕ کَرو أسۍ یہِ ڈَکَن رِموٗ۔ ہاکھ چھُ ییٚتٮ۪ن سافٹ گوٚمُت، تھوڑا چھُ اَتھ روٗدمُت وۄنۍ یہِ رَس ہیوٗ۔ یہِ تھاوو أسۍ ہاے فلیمَس پٮ۪ٹھ 2-5 مِنَٹ تہٕ دِموس گرٛٮ۪کہٕ زٕ پانٛژھ۔ 2-5 مِنَٹ ہاے فلیمَس پٮ۪ٹھ تھاونہٕ پَتہٕ چھُ یہِ ہاکھ بِلکُل ریڈی گوٚمُت، تہٕ وۄنۍ کَرو أسۍ یہِ سٔرو۔